السلام علیکم آل فرینڈ۔ اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو، تیٚلہِ کٔرۍزیو تنہٲیِن چینل سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن، کیٛازِکہِ یہِ چھِ دِل پھٕٹمٕتٮ۪ن ہٕنٛز چینل۔ یور چھِ دِل پھٕٹمٕتۍ یٲتۍ یِوان۔ أزِچ یۄس یہِ سٹوری چھِ، یہِ چھِ سِمرنٕنۍ، یہِ چھِ جیٚمہِ بسان۔ أمۍ کوٚر مےٚ اِنسٹاگرٛامَس پٮ۪ٹھ فون۔ دوٚپُن وَدان وَدان، دوٚپُن، "تنہا بھائی، بہٕ ٲسٕس أکِس لٔڑکَس سۭتۍ 9 ؤرِیَن لَو کَران۔" دوٚپُن، "فیس بُکَس پٮ۪ٹھ گوٚو اَسہِ لَو۔" دوٚپُن، 5-6 رٮ۪تَن کٔر اَسہِ یِتھَے کٲٹھۍ کَتھ فیس بُکَس پٮ۪ٹھ۔ دوٚپُن، اَمہِ پَتہٕ دیُت مےٚ أمِس پَنُن نمبر۔ دوٚپُن، مےٚ اوس باسان، سُہ چھُ مےٚ سۭتۍ تیوٗتاہ محبت کران۔ سُہ اوس نہٕ میانہِ وننہٕ ورٲے ترٛیش تہِ چٮ۪وانٕے۔ سُہ یہِ کرِ ہے گۄڈٕنٮ۪تھ اوس مےٚ وَنان۔ دوٚپُن، بہٕ ٲسٕس دۄہَن منٛز ہر وِزِ تٔمۍ سٕے منٛگان۔ دوٚپُن، یُتھُے بہٕ نٮ۪ماز ٲسٕس تنہا بھائی پَران، بہٕ ٲسٕس دُعاہَس منٛز منٛگان نٮ۪مازِ پَتہٕ، میٛانہِ خۄدایہِ، یِنہٕ مےٚ نِش یہِ زانٛہہ جُدا کَرٕہَن۔ دوٚپُن، سُہ اوس تیوٗتاہ محبت مےٚ سۭتۍ کَران۔ بس تَمہِ وِزِ تنہا بھائی، یی اوس مےٚ باسان۔ اَمہِ پَتہٕ ؤنِن عجیٖب کَتھ اَکھ۔ دوٚپُن، "ژےٚ کیٛاہ باسیوُے تنہا بھائی یِمو کَتھو تَلہٕ؟" مےٚ دوٚپمَس، "یُتھ گژھِ ہر کٲنٛسہِ سَمکھُن، یُتھ وفادار۔" پَتہٕ ووٚنُن اَتٮ۪تھ وَدان وَدان، دوٚپُن، "تنہا بھائی، یُتھ بے وفا گژھِ نہٕ کٲنٛسہِ سَمکھُن۔" مےٚ دوٚپمَس، "کیٛازِ؟ ژےٚ ووٚنُتھ سُہ اوس مےٚ سۭتۍ حدٕ کھۄتہٕ زیادٕ محبت کران۔" دوٚپُن، "تنہا بھائی، مےٚ چھُنہٕ مول کِہیٖنۍ۔" دوٚپُن، "مےٚ ٲس گَرِکٮ۪ن وَرِکٮ۪ن پَے، مٔمی یٲژ چھِ مےٚ گَرِ۔" دوٚپُن، "تٔمِس تہِ ٲس پَے۔" دوٚپُن، "سُہ چھُنہٕ کانٛہہ اَستان ییٚتہِ تٔمۍ قسم آسہِ کوٚرمُت۔" دوٚپُن، "تنہا بھائی، اَکہِ دۄہ گوٚو مےٚ سۭتۍ واقعہ اَکھ۔" دوٚپُن، "بہٕ ٲسٕس ہیران ڈُوان۔" دوٚپُن، "بہٕ گٔیَس ڈُلہٕ۔" دوٚپُن، "مےٚ لوٚگ زنٛگہِ۔" دوٚپُن، "بہٕ نیٖہَس ہسپتال۔" دوٚپُن، "یہِ تہِ آو تور۔" یُتھُے مےٚ ریٖلہٕ پیٖلہٕ کٔرِکھ، تمام ٹیسٹ کٔرِکھ، یہِ تہِ اوس تٔتی تَمہِ وِزِ۔ دوٚپُن، "تنہا بھائی، مےٚ ترٛایَکھ زنٛگہِ پِنہٕ۔" دوٚپُن، "بہٕ ہٮ۪کہٕ ہا نہٕ وۄنۍ زنٛگہِ پٮ۪ٹھ ؤتھِتھ کِہیٖنۍ۔" دوٚپُن، اَمہِ پَتہٕ ووٚن مےٚ أمِس وَدان وَدان، دوٚپمَس، "ژٕ ترٛاوکھٕ مےٚ زانٛہہ؟" دوٚپُن، "تنہا بھائی، أمۍ ووٚن اورٕ۔" دوٚپُن، "یِم کَتھٕ ٲسۍ زَن کَران، بَلایہِ، اگر بہٕ پوٗرٕ دُنیا ترٛاوٕ، ژٕ ترٛاوَتھ نہٕ زٕہٕنۍ۔" دوٚپُن، "تنہا بھائی، یُتھُے اَمہِ پَتہٕ مےٚ ہسپتال چھُٹی وُٹی دِژٕکھ،" دوٚپُن، "بہٕ وٲژٕس گَرٕ۔" دوٚپُن، "یہِ تہِ آو گَرٕ۔" دوٚپُن، "یہِ بیوٗٹھ گٲنٛٹَس کھنٛڈَس تہٕ ووٚتھ تہٕ درٛاو۔" دوٚپُن، 5-6 دۄہَن چھُ مےٚ یہِ دۄہَے فون کَران، "ٹھیٖک چھَکھٕ؟ ہُہ کوٚرتھٕ، یہِ کوٚرتھٕ؟" یِتھَے یِتھَے کٲٹھۍ چھُنہٕ وۄنۍ یہِ فونٕے کَران۔ دوٚپُن، "وۄنۍ چھِ 10 مِنٹَن کَتھ کَران تہٕ ژَٹان فون۔ بہٕ چھَس أمِس یورٕ فون کَران، یہِ چھُ خٲلی ویٹِنٛگ منٛز یِوان۔" دوٚپُن، "تنہا بھائی، مےٚ اوس نہ بٔنِتھ آمُت اَمے موٗجوٗب۔ دوٗر اوس ہٮ۪وان۔" دوٚپُن، "تنہا بھائی، مےٚ اوس نہٕ زٕہٕنۍ باسان سُہ کَرِ مےٚ سۭتۍ یہِ۔" دوٚپُن، "تنہا بھائی، بہٕ ٲسٕس وۄنۍ لورِ پٮ۪ٹھ پَکان۔ بہٕ درٛایَس بازر، اَتہِ وُچھ مےٚ أمۍ سُنٛد دوس اَکھ، سُہ اوس مےٚ وَنان، "ژٕ چھَکھ مےٚ بیٚنہِ۔" تٔمِس ووٚن مےٚ، دوٚپمَس، "یہِ کُن نہٕ فون میون تُلان؟" دوٚپُن، "مگر تنہا بھائی، تٔمۍ ٲسٕس بہٕ دِلہٕ سان بیٚنہِ مٲنۍمٕژ۔" تٔمۍ ووٚن مےٚ، دوٚپُن، "بہٕ ہٮ۪کَتھ نہٕ ژٕ دھوکَس منٛز تھٲیِتھ۔" دوٚپُن، "وٕچھ ژٕ یہِ رِکاڈِنٛگ، بہٕ ہٮ۪کَے نہٕ ژےٚ کِہیٖنۍ ؤنِتھ۔" دوٚپُن، "وٕچھ پانَے۔" مےٚ یُتھُے تنہا بھائی رِکاڈِنٛگ وٕچھ، دوٚپُن، "یہِ کٔمِس تام بیٚکِس لٔڑکی وَنان؟" بہٕ اوسُس أمِس سۭتۍ مذاق کران، أمِس لنٛجہِ سۭتۍ کُس کرِ؟ دوٚپُن، تنہا بھائی، یُتھُے مےٚ یہِ بوٗز، مےٚ گوٚو خبر کیٛاہ، مےٚ بوٗز نہٕ اَمہِ پَتہٕ کِہیٖنۍ۔ اَمہِ پَتہٕ ووٚن مےٚ أمِس لٔڑکَس، یُس أمِس دوس اوس، دوٚپمَس، "سُہ کَتہِ چھُ سُہ دوس؟" اَمہِ پَتہٕ ووٚنُن، دوٚپُن، "تنہا بھائی، تٔمۍ ووٚن اورٕ، دوٚپُن، تٔمِس چھِ زٕ رٮ۪تھ خانٛدرَس، سُہ کَرِ أمۍ سٕے سۭتۍ خانٛدر۔" دوٚپُن، "تنہا بھائی، بہٕ چھَس نہٕ گَرِکٮ۪ن بُتھٕے ہٮ۪کان وٲتِتھ۔ اگر نہٕ مےٚ بَنہِ تہِ یہِ، سُہ ما ترٛایہِ مےٚ تنہا بھائی؟" دوٚپُن، "تنہا بھائی، یہِ نہٕ کانٛہہ لَو کَرِ۔" دوٚپُن، "کانٛہہ چھُنہ وَنان، بہٕ چھُسے ژےٚ مَرنَس تام سۭتۍ، مگر یہِ چھُ سورُے فَند آسان۔" اَمہِ پَتہٕ یُتھُے أمۍ زیادٕ وَدُن لوگ، مےٚ دوٚپمَس، "بَس، بَس، ژٕ کَر ژھۄپہٕ، مےٚ توٚر سورُے سَمٕجھ۔" مےٚ گوٚو پَنُن غم مٔشتٕے أمۍ سُنٛد غم وٕچھِتھ۔ چلو، السلام علیکم۔ سَمکھو بیٚیہِ کُنہِ سٹوری منٛز۔